یتھ جمٲژ سۭتۍ بہٕ چھُس، سارنٕے اسلٲمی جمٲژن کٔرِن رٲچھ۔ بہٕ چھُس جمعیت اہل الحدیثُک اکھ رُکُن، اکھ فرد، اکھ خٲدِم، اکھ ذِمہٕ دار چھُس نہٕ، خٲدِم چھُس۔ یتھ جماعتس منٛز چھُ اکھ مولوی صٲب برونٛٹھ، یُس ابتداہس منٛز اوس، بانین منٛز، تٔمِس ٲسۍ ونان مولانا سبزار شاہ، سٲری پٔرِو رحمت اللہ۔ تیٚلہِ ٲسۍ برونٛٹھ گامہٕ پتہٕ گامہٕ بنگڑِ کٕنان۔ ٲسیا بنگڑِ کٕنان؟ بنگڑِ کٕنان۔ سُہ تہِ اوس بنگڑِ کٕنان۔ پتہٕ اوس بیٚہوان آنگنس منٛز، دپان اوسُکھ، "بنگڑیا چھو کوریو، کٔڑۍ ہا چھو کوریو، ؤلِو سا۔" ییٚلہِ کورِ آسہٕ یِوان بنگڑِ ہٮ۪نہِ، کٔڑۍ ہٮ۪نہِ، دپان اوسُکھ، "پتہٕ ہیٚیِو کٔڑۍ تہٕ بنگڑِ، کلمہٕ چھُوا یاد؟ کیٛاہ چھُوا یاد؟ کلمہٕ چھُوا یاد؟" تِم آسَس دپان، "اسہِ چھُنہٕ یاد۔" دپان اوسُکھ، "ؤلِو، پتہٕ کرو سودا، گۄڈٕ ہیٚچھناوہو بہٕ دیٖن۔" تٔمۍ چھُ واتنومُت گرٕ پتہٕ گرٕ دیٖن، بنگڑِ کٕنان کٕنان۔ کیٛاہ کٕنان کٕنان؟ بنگرِ کٕنان کٕنان۔ اوے ژٔج مولوی صٲبس کرٛٮ۪کھ نیٖرِتھ، دوٚپُن، "ہا مُسلمانو۔" مولوی انور، سٲری پٔرِو رحمت اللہ۔ زٕ ترٛےٚ دۄہ برونٛٹھ کوٚر اسہِ تٔمۍ سٕنٛدِ کِتابہِ ہٕنٛز رسمِ اجرا۔ تِہنٛدۍ سپوٗتن جسٹس محمد نذیر فدا حفظہ اللہ، تِمو کٔر پننِس أمِس بٔڈِ بب سٕنٛزِ کِتابہِ ہٕنٛز رسمِ اجرا۔ بہٕ اوٚننس بحیثیتِ خٲدِم تہٕ مہمان۔ 282 پیجن پٮ۪ٹھ لیٚچِن 3.5 ؤرین کِتاب۔ 282 پیج۔ أمۍ سٕے مولوی صٲبٕنۍ یِم اشعار کٔرِن جمع، تتھ تھووُن ناو کلیات انور۔ کیٛاہ تھوونس ناو؟ تٔتھۍ منٛز ونان۔ کیٛاہ ووٚنُن؟ ہا مُسلمانو، مُسلمان یس دپان سُے بٔنۍ زِ ہے۔ ژٕ بہٕ چھِ راتس صرف میچ وٕچھان۔ از کیٛاہ چھُ تعداد کم؟ مےٚ چھَنہ پتہ۔ مےٚ تہِ چھِ پتہ، نتہٕ آسہِ ہا نہٕ ییٚتہِ جاے۔ مےٚ چھِ پتہ از کیٛاہ چھُ۔ از چھُ چوکا، چھکا، بیٚیہِ چھا چوکا تہٕ، مگر یہِ کیٛاہ گوٚو؟ گرٕ پتہٕ گرٕ بنگڑِ کٕنان کٕنان۔ کیٛاہ ووٚننکھ؟ ؤلِو بہٕ ہیٚچھناوو، پَر گوٚبرٕ میانہِ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ۔ وَلہٕ بہٕ ہیٚچھناوَتھ وضوٗ کَتھ چھِ وَنان، نٮ۪ماز کَتھ چھِ وَنان، کلمٕکۍ شرائط کیٛاہ، کلمٕکۍ تقاضہٕ کیٛاہ۔ مولوی صٲبس ژٔج کرٛٮ۪کھ نیٖرِتھ، ہا مُسلمانو، مُسلمان یس دپان سُے بٔنۍ زِ ہے۔ کیٛاہ مُسلمانو چھُ کوٚرمُت، نظرِ تل تی أنۍ زِ ہے۔ وۄتھِ نا از بیٚیہِ کانٛہہ مولانا سبزار شاہ ہیوٗ، یُس گامہٕ پتہٕ گامہٕ پھیرِ ہے، یُس وۄنۍ گامہٕ پتہٕ گامہٕ چھُ پھیران، تٔمِس کیٛاہ چھِ کران تہِ چھو تۄہہِ پتہٕے۔ تٔمِس کیٛاہ چھِ کران تہِ چھو تۄہہِ۔ مولانا سبزار شاہ چھُ ونان، دپان چھِ، ہے ولہٕ بنگڑِ وۄتھن، رۄب چھُ رداخ، مگر بہٕ ہیٚچھناوتھ ژٕ، بہٕ دِمے تعارُف، ولہٕ بہٕ کٔمِس پیغمبر سُنٛد اُمتی صلی اللہ علیہ وسلم۔ از کیٛاہ گوٚو مُسلمان؟ دوٚپُن، جعل سٲزی تہٕ دغا بٲزی کٔرِتھ حٲصِل چھُ کیٛاہ؟ جعل سٲزی تہٕ دغا بٲزی کٔرِتھ حٲصِل چھُ کیٛاہ؟ رزق سوزی حق دِلس نقشِ توکل کھٔنۍ زِ ہے۔ پتہٕ ونان نیٚچوِس انور صٲب، عبدالغنی صٲبس، وۄنۍ چھُس حق ہٮ۪وان مالن تہٕ پانن، مٔلۍ بدل جنت دِوان۔ جنتہٕ خٲطرٕ چھُ پٮ۪وان پنُن پان تہِ گٕشُن۔ پنُن پان پیٚیہِ ہٮ۪وان گٕشُن، چھُوا تۄہہِ یورٕ فِکرِ تران؟ پنُن پان پٮ۪وان پیٖسُن، محنت پٮ۪وان کرٕنۍ۔ وۄنۍ چھُس حق ہٮ۪وان مالن تہٕ پانن، مٔلۍ بدل جنت دِوان۔ مال ما عبدالغنی چھُے، گژھ پنُن زُو کٕنۍ زِ ہے۔ مال ما عبدالغنی چھُے، گژھ پنُن زُو کٕنۍ زِ ہے۔